لالَے چھُکھ نا، ژٕ یِکھ نا۔ ژالَے نہٕ دوٗریر چونُے، لالَے ژٕ چھُکھ نا، یِکھ نا۔ ژالَے نہٕ دوٗریر چونُے۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ساروی برونٛٹھ پَرو أسۍ درود شریف۔ اللهم صل على محمد النبي الأمي وعلى آله وسلم تسليما۔ آز کوٚر اَسہِ ریکارڈ حالاتِ زندگی حضرت جبار صٲب رحمتہ اللہ علیہ سُنٛد۔ سٲنِس کشمیٖرَس منٛز چھِ واریاہ صوٗفی بُزرگ، یِمَن ہٕنٛز نہٕ زیارت چھِ کینٛہہ۔ أتھی منٛز چھِ حضرت جبار صوٗفی اکھ۔ أہٕنٛز حالاتِ زندگی کٔر اَسہِ ریکارڈ۔ اَسہِ دوٚپ، أسۍ واتناوو یہِ تۄہہِ تام۔ ؤلِو وٕچھِو تُہۍ یہِ ویٖڈیو۔ اَسہِ چھِ اُمید کہِ أزیُک ویٖڈیو یِیو تۄہہِ پسنٛد۔ ویٖڈیو کٔرۍزیو لایک، شیئر، بیٚیہِ کٔرۍزیو سٲنۍ چینل سبسکرایب۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ حضرت، تۄہہِ کیٛاہ چھُو پانَس ناو حض؟ مےٚ حض چھُ حضرت عبدالحمید تیلی ناو۔ عبدالحمید تیلی۔ تہٕ تُہۍ کَتہِ چھِو روزان حض؟ بہٕ چھُس روزان سوپور حض، محلے باغِ اسلام، کرٛانٛکشُن کالونی۔ کرٛانٛکشُن کالونی منٛز۔ حضرت، اَسہِ ؤنۍتو جبار صٲبنِس بارَس منٛز، یِم کَتِکۍ ٲسۍ حض؟ جبار صٲب اوس اصلی حض، تَتھ چھِ وَنان حض دَردٕ ہَرَے۔ دَردٕ ہَرَے۔ یہِ چھُ ہَرَے حض، یہِ اوس جبار صٲب۔ کَتھ ڈِسٹرکَس منٛز یِوان یہِ؟ ڈِسٹرک کۄپوارہ۔ کۄپوارہ۔ ٹھیٖک۔ کۄپوارہ ڈِسٹرک۔ دَردٕ ہَرَے چھُ کرٛالہٕ پورِ پٮ۪ٹھ 3 کِلوٗمیٖٹر دوٗر حض۔ ٹھیٖک۔ أمِس جبار صٲبَس اوس ناو عبدالجبار لون اصلی، مٲلِس اوس ناو ولدِ محمد سبحان لون۔ محمد سبحان۔ حضرت، اَسہِ ؤنۍتو، جبار صٲبَس کُس اوس پَنُن رہبر حض؟ جبار صٲبَس ٲسۍ پَنٕنۍ رہبر حض ولی صٲبِ کاٹھٕ پوٗرۍ۔ ولی صٲب کاٹھٕ پوٗرۍ۔ تٔمِس اوس ناو اصلی ولی محمد رٲتھٕر ناو، تہٕ وَنان ٲسِس ولی صٲب، ولی صٲب، تہٕ ولی صٲبِ کاٹھٕ پوٗرۍ۔ روزان چھِ تِم حٲجِن کاٹھٕ پورہ حض۔ جِناب۔ حضرت، اَسہِ ؤنۍتو، جبار صٲب کِتھ کٔنۍ زٲنِو تُہۍ حض؟ جبار صٲب زانَن بہٕ حضرت یِتھ پٲٹھۍ کہِ چوٗنٛکہِ بہٕ چھُس تھوڑا بہت یَتھ گٮ۪ونَس سۭتۍ کَران، زیٖرا ویٖرا ہُہ یہِ۔ ٹھیٖک، ٹھیٖک۔ پَتہٕ گوس بہٕ اَکہِ دۄہ یِتھَے پٲٹھۍ آو مےٚ نفر اَکھ، دوٚپُن، ہے، یِتھ پٲٹھۍ چھُ اَسہِ پرٛوگرام پاتھلہِ، بارہمولہ پاتھُل، تہٕ اَتہِ ہسا چھُ اَسہِ یہِ دوستہِ خۄداے اَکھ۔ تہٕ پَتہٕ ووٚتھُس بہٕ، تہٕ ییٚلہِ أسۍ تور گٔے تہٕ تَتہِ وُچھ مےٚ پَتہٕ جبار صٲب۔ تَتہِ وُچھِو تُہۍ۔ آ، گٔے مےٚ پَتہٕ أمۍ سٕے سۭتۍ علیکہ سلیکہ أتھۍ گٮ۪ونَسٕے منٛز۔ ٹھیٖک، ٹھیٖک۔ چوٗنٛکہِ تِم ٲسۍ نہٕ زیادٕ، ٲسۍ تِم پانہٕ تہِ گٮ۪وان۔ مطلب، ولی صٲب تہِ چھُ اوسمُت پانہٕ تہِ گٮ۪وان، تِم چھِ ٲسمٕتۍ نٔٹۍ رَٹان، ترٛامہِ رَٹان، تُمبکھ نارِ رَٹان، یِتھَے پٲٹھۍ۔ تہٕ گٮ۪وان ٲسمٕتۍ چھِ تِم پانہٕ تہِ۔ یاد تہِ اوسُکھ، یاد وُتُر تہِ اوسُکھ پانَس، واریاہ اوس تِمَن۔ یِتھَے پٲٹھۍ چھُ پَتہٕ ییٚمہِ ساتہٕ یہِ جبار صٲبَس سۭتۍ علیکہ سلیکہ گوٚو، چوٗنٛکہِ أسۍ ٲسۍ نہٕ أمِس جبار صٲب وَنان پَتہٕ کینٛہہ، أسۍ ٲسۍ أمِس وَنان لون صٲب۔ آ، لون صٲب، لون صٲب ٲسۍ أمِس أسۍ وَنان پَتہٕ۔ تہٕ جِناب عٲلی گوٚو مےٚ پَتہٕ أمِس سۭتۍ علیکہ سلیکہ، تہٕ پَتہٕ اوس مےٚ یہِ نِوان پانَس سۭتۍ۔ اَسہِ ٲس تھوڑا غریٖبی پَہمَتھ ٲس، أمِس ٲس خۄدایَن یٲری کٔرمٕژ، أمِس اوس گَرِ آسُن بَسُن واریاہ حض، ٹھیٖک۔ واریاہ اَصٕل۔ یہِ اوس نہٕ اَتھ پٮ۪ٹھ کینٛہہ۔ آ، مطلب، بہٕ کَرٕ یِتھ پٲٹھۍ کہِ عرض، ییٚلہِ مےٚ أمِس سۭتۍ علیکہ سلیکہ گوٚو، یہِ اوس مےٚ وَنان، "ژٕ چھُکھ مےٚ نیٚچوٗ۔" تہٕ پَتہٕ اوس مےٚ یہِ نِوان 10 دۄہَن، 15 دۄہَن، 20 دۄہَن تہِ بعضے پانَس سۭتۍ، یَپٲرۍ یَپٲرۍ یہِ نیب کھا پھیران اوس آسان، گژھِ ہے یہِ تَپٲرۍ تَپٲرۍ اوس أمِس آسان سۭتۍ سۭتۍ بہٕ پَتہٕ حض۔ آ، بِلکُل۔ مطلب، ییٚلہِ کہِ یہِ پَتہٕ گَرٕ اوس وارٕ کارٕ کھَسان، یہِ اوس اَمہِ قٕسمہٕ، چوٗنٛکہِ بہٕ اوسُس گَرَس منٛز زیُٹھ بَچہٕ حض مٲلِس۔ اَسہِ اوس فادر تہِ اَمے لٲنہِ ہُنٛد۔ تٔمِس، میٛٲنِس فادرَس اوس ناو غلام نبی تیلی، تٔمِس اوس سخی صٲب صفا پور پیٖر، میٛٲنِس فادرَس۔ سُہ تہِ اوس نہٕ زیادٕ کٲمہ کارا کَران کینٛہہ، غُربت اوس۔ پَتہٕ ییٚلہِ مےٚ یہِ 20 دۄہہِ، 10 دۄہہِ، 15 دۄہہِ گَرٕ اوس ترٛاوان، یہِ اوس کَڑان چَنٛدٕ منٛز رۄپیَس 200، رۄپیَس 300 دِوان اوس مےٚ۔ ٹھیٖک۔ دَپان اوس، "نہ، ژےٚ چھِ گَرِ چھِ لۄکٕٹۍ بَچہٕ، تِمَن نِکھ توتہِ یہِ مٮ۪وٕ شٮ۪وٕ ہُہ یہِ۔" تہٕ گٔے مےٚ أمِس سۭتۍ، أتھۍ سۭتۍ حض پَتہٕ۔ جبار صٲبَن اوس نہٕ نِکاح کوٚرمُت؟ اہن حض حضرت، تٔمِس نِکاح کوٚرمُت۔ کیٛاہ اوس عیال پَنُن؟ أمِس چھُ عیال حض جبار صٲبَس بَچہٕ شےٚ، تِمَن منٛز چھِ بٔچی ترٛےٚ تہٕ بَچہٕ ترٛےٚ، لٔڑکہٕ ترٛےٚ۔ آ۔ ٹھیٖک۔ بِلکُل۔ یِمو کٔرکھٕ پَنٕنۍ شٲعری چھِکھ یِمو لیٚچھمٕژ کینٛہہ؟ نہ، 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 شٲعری وٲعری کٔر نہٕ یِمو کینٛہہ حض۔ کِہیٖنۍ نہٕ؟ نہ، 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 شٲعری وٲعری نہٕ کٔرٕکھ نہٕ کینٛہہ۔ ٹھیٖک۔ تہٕ یِمَن ٲسۍ پَنٕنۍ طٲلب، کۭتیٛاہ ٲسِکھ پَنٕنۍ طٲلب؟ بِلکُل، طٲلبَن چھِ طٲلب وٕنکیٚس واریاہ، طٲلب 10-20 چھِ وٕنکیٚنَس تِمَن حض، آ۔ اَتی چھِ گَرے کِنہٕ گَرِ نٮ۪بر؟ نہ، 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 سوپورَس منٛز چھِ، وارٕ پوٗرِس منٛز چھِ، یَپٲرۍ کِنٮ۪تھ ہَنٛدوٲرِس منٛز چھِ، ٹھیٖک۔ سرینگرَس منٛز چھِ، طٲلب چھِ تِمَن پَنٕنۍ۔ طٲلب۔ حضرت جبار صٲبُن کانٛہہ واقعہ تۄہہِ پتہ یا کانٛہہ کراماتا یُس تۄہہِ بوٗزمُت چھُ یا یُس تۄہہِ وٕچھمُت چھُو؟ کرامت چھِ واریاہ پتہ، مطلب، بہٕ کرٕ یِتھ پٲٹھۍ حض کہِ عرض، چوٗنٛکہِ اَکہِ دۄہ ٲسۍ أسۍ سوپور أکِس جایہِ تہٕ، اہن۔ یِمَن اوس خانٛدر۔ اہن۔ کیٛاہ اوسُکھ؟ خانٛدر اوس تِمن۔ خانٛدرس منٛز چھِ أسۍ مٲلۍ پوٚتھر زٕ بِہِتھ یِتھَے پٲٹھۍ، بہٕ چھُس أمِس کھوورِ پاسہٕ بِہِتھ۔ یہِ ووٚتھ مےٚ، دوٚپُن، "ہے، بوزان چھُکھ سا؟" مےٚ دوٚپمَس، "حضرت۔" دوٚپُن، "ابھی ابھی میسیج آئی۔" مےٚ دوٚپمَس، "کیٛاہ حض؟" دوٚپُن، "خۄداے گوٚژھ کَرُن رحم، منٛزَس گٔے 10 مِنٹ، اَتہِ حض ہیوٚتُن نار۔" ہاے ہاے۔ 10 مِنٹ تہِ آسَن نہٕ گٔمٕتۍ کینٛہہ۔ تہٕ دوٚپنَکھ، "تَلہٕ سا یَپٲرۍ دِیِو نظر گُزر ہُپٲرۍ کِنۍ ہیوٚر کُن بۄن۔" اَتہِ حض ہیٚرِ حض ہیوٚتمُت کَتھ تامَتھ۔ خۄدایَن کٔر یہِ مہربٲنی تہٕ مۄخصر بَچاے حض سٲری۔ ٹھیٖک۔ بال بال حض بچاے، مطلب۔ یہِ ووٚنوٕ تۄہہِ أمۍ گۄڈٕنٮ۪تھٕے؟ بِلکُل، بِلکُل، گۄڈٕنٮ۪تھٕے۔ یُتھُے چھُنہٕ کہِ واریاہ کینٛہہ، بہٕ کَرٕ یِتھ پٲٹھۍ کہِ عرض حض، تقریٖباً پوٚکُس بہٕ تٔمِس 36 ؤرِین یِتھ پٲٹھۍ سۭتۍ۔ 36 ؤرِین۔ 36 ؤرِین، آ۔ 36 ؤرِین منٛز آسو نہٕ أسۍ، چھَنہٕ زانٛہہ گٔمٕتۍ، ییٚلہِ سُہ یور آسہِ ہے وَسان۔ یِم واقعات، وۄنۍ کۭتیٛاہ وَنہِ وۄنۍ اِنسان واقعات، تہٕ بہرحال تِم ٲسۍ رٕتی تہٕ تِم ٲسۍ سٮ۪ٹھاہ نیک کٔرۍمٕتۍ خۄدایَن، تِہُنٛد روح روٗزِ نہٕ اَسہِ پٮ۪ٹھ رٲضۍ حض۔ بِلکُل۔ بِلکُل، تہٕ البتہ ٲسۍ جبار صٲب گرے آسان زیادٕ کِنہٕ گرِ نٮ۪بر ٲسۍ آسان؟ نہ، یِم ٲسۍ گرِ تہِ ٲسۍ آسان، گرِ نٮ۪بر تہِ ٲسۍ آسان۔ چوٗنٛکہِ ییٚلہِ زٔمیٖندٲری ہُنٛد ٹایم اوس آسان، تیٚلہِ اوس آسان یہِ گرِ۔ ٹھیٖک، ٹھیٖک۔ زٔمیٖندٲری اوس، أمِس اوس خٲر سان باغ تہِ سٮ۪ٹھاہ 10 در 10، ٲبی زٔمیٖن تہِ اوس سٮ۪ٹھاہ 10 در 10 آسان۔ تہٕ زٔمیٖندٲری اوس یہِ مۄکلاوان حض کٔرِتھ، پانہٕ اوس نہٕ یہِ کران کینٛہہ۔ نہ، مٔہنی مٔزوٗر ووٚزوٗر اوس لاگان یہِ پَتہٕ، مطلب، تھل ول مۄکلایہِ یہِ لٲگِتھ، بیٚیہِ آسہِ ہے دوا ووا باغَس چھَکُن، پَتہٕ اوس یہِ وَسان 10-20 دۄہ اوس یورٕ یہِ کَڑان حض۔ 10-20 دۄہ۔ آ، ییٚلہِ باغَس اوس بیٚیہِ دوا چھَکنُک ٹایم واتان، پَتہٕ اوس کھَسان بیٚیہِ یہِ واپَس حض۔ ٹھیٖک۔ یِم ٲسۍ یہِ جبار صٲب بوزان یہِ صوٗفی؟ بِلکُل حض، 24 گٲنٛٹَن۔ 24 گٲنٛٹَن۔ آ، ییٚمہِ دۄہ یہِ زیادٕ پَہمَتھ ٲسۍ تِمَن دۄہَن ٹایپ آسان۔ آ۔ یہِ اوس ٹایپ راتَس دۄہَس آسان بوزان۔ پَتہٕ اوس یہِ رَٹان اَسہِ، أسۍ ٲسۍ نفر 10-20 آسان سۭتۍ کَمرَس منٛز، بَتہٕ وَتہٕ کھیٚیاو، 11 بَجے، أنِو سا نٔٹۍ، أنِو سا ترٛامہِ۔ بَس گٮ۪وان اوس ترٛامٮ۪ن پٮ۪ٹھ۔ ٹھیٖک۔ رَٹان۔ پَتہٕ ییٖتِس کالَس 3 بَجے، 3 بَجہِ اوس دَپان، "ترٛٲیِو سا بہٕ ٹایپ بیٚیہِ یَلہٕ۔" بِلکُل۔ 3 بَجہِ پٮ۪ٹھ۔ یہِ نہٕ أکسٕے، مطلب، آز گٔیا دۄہ، پَتہٕ گٔیا نہ، 15 دۄہَن، 20 دۄہَن، 21 دۄہَن، یہِ اوس ہٮ۪تھٕے آسان کنٹِنیوٗ چَلان یہِ گٮ۪وُن۔ ٹھیٖک۔ آ، پانہٕ تہِ اوس، چاہے پانہٕ گیٚیہِ ہے یا کٲنٛسہِ اَتھِ گٮ۪ونایہِ ہے، یا، مطلب، کانٛہہ منٛزَے اوس وَنان یہِ اَسہِ، "پٔرِو سا آز دٔلیٖل"، مطلب، تہٕ دٔلیٖل آسہٕ آسان، یِمَن ٲس وَنان یہِ گُلریز ٲس آسان، تِم ٲس کِتاب، کٲشِر کِتابَن پٮ۪ٹھ آسان تِمَن دۄہَن، گُلریز ٲس آسان یا بیٚیہِ کانٛہہ دٔلیٖل، "پٔرِو سا آز راتَس نۄمَے۔" ٹھیٖک، ٹھیٖک۔ آ، پَرناوان اوس اَسہِ تِم تی۔ تہٕ ییٚمہِ ساتہٕ پانَس اوس ٹَکھ پٮ۪وان، پَتہٕ اوس پانہٕ تہِ نوٚٹ رَٹان، پَتہٕ اوس پانہٕ تہِ نٔٹِس پٮ۪ٹھ یہِ گٮ۪وان۔ ٹھیٖک، ٹھیٖک۔ بِلکُل۔ یہِ نہٕ، مطلب، أکسٕے جایہِ نہٕ کینٛہہ، یَپٲرۍ چاہے سرینگرَس منٛز گژھو، بارہمولاہَس منٛز گژھو، سوپورَس منٛز گژھو، وارٕپوٗرِس منٛز گژھو، یَپٲرۍ، یَپٲرۍ۔ ووڈُر ٲسۍ أسۍ گژھان، پَتہٕ اوس تِم، تَتہِ تہِ ٲسۍ آسان کَمٕے، پَتہٕ اوس تِہِنٛزَن کورٮ۪ن یہِ اَنان، أنٛدۍ أنٛدۍ، أنٛدۍ أنٛدۍ، أنٛدۍ أنٛدۍ اوسُکھ بیٚہناوان، "رٔٹِو سا۔" پَتہٕ اوس وَنناوان، مےٚ تہِ اوس وَنناوان، پانہٕ تہِ اوس وَنان، تہٕ مطلب، اَمہِ بغٲر اوس نہٕ بیٚہوان کینٛہہ۔ جبار صٲبُن کر کوٚرُکھ نقل ییٚمہِ دُنیا؟ تِمن گٔے حض حضرت آز، تِمو کوٚر 2019 منٛز۔ 2019۔ 2019، 19 نومبر۔ ٹھیٖک، ٹھیٖک۔ 19 نومبر 2019 کوٚر تِمو نقل حض۔ ٹھیٖک۔ درٛاے تِم۔ عرس مُبارک چھُو تُہۍ مَناوان؟ بِلکُل حض، أسۍ چھِ 19 نومبر أسۍ سُہ مَناوان حض۔ اچھا، ٹھیٖک۔ ہاں، 19۔ اَمہِ دۄہ کیٛاہ چھُ آسان اَتہِ عرس مُبارک؟ اَمہِ دۄہ چھُ اَسہِ حضرت، اَتہِ چھِ آسان اَسہِ راتَس وارٕ کارٕ، اَکھ چھِ أسۍ ختمہٕ شریٖفَن پَرناوان تَتہِ، بیٚیہِ چھُ آسان اَسہِ پَتہٕ راتَس حض محفلِ سماہَن پروگرام آسان تَتہِ۔ ٹھیٖک۔ خٲر سان۔ بیٚیہِ اَدٕ یَس یہِ نصیٖب چھُ آسان بَتہٕ میوٚنٛڈ وَتہٕ میوٚنٛڈ، چایہِ دام وایہِ دام، سُہ تہِ چھُ کھٮ۪وان۔ حضرت جبار صٲبُن کانٛہہ طٲلب چھا یُس گۄڈٕنیُک چھُ؟ أمِس کُس اوس گۄڈٕنیُک طٲلب؟ طٲلب چھِ واریاہ حض۔ اچھا۔ واریاہ۔ مطلب، اَسہِ چھُ حض طٲلب حض أمِس عبدالعزیز، تٔمِس ناو، سُہ چھُ وارٕ پورِ حض روزان۔ اچھا، ٹھیٖک۔ آ، بِلکُل۔ بیٚیہِ اوس تٔمِس حض، یُس عبدالحمیٖد وارٕ پوٗرۍ چھُ ترٛاوان وٕنکیٚس تخلص، سُہ تہِ اوس أمۍ سُنٛد طٲلب حض۔ تہٕ پَتہٕ ووٚن تٔمۍ، ییٚمہِ ساتہٕ سُہ پَتہٕ درٛاو أمِس نِش تہٕ دوٚپُن، ہے، یہِ ہسا، مےٚ ہسا چھُ ؤلی صٲب پیٖر۔ ؤلی صٲب۔ چوٗنٛکہِ ییٚلہِ حِسابَن گژھو، ؤلی صٲب چھُ تٔمِس بٕڈبَب۔ کیٛاہ چھُس؟ بٕڈبَب۔ بٕڈبَب۔ پیٖر چھُس نہٕ کینٛہہ، مگر پَتہٕ ییٚلہِ تٔمۍ شٲعری وٲعری لٲج کَرٕنۍ، پَتہٕ ییٚلہِ تٔمۍ دیُت اَکہِ دۄہ بیان، دوٚپُن، ہے، مےٚ ہسا چھُ ؤلی صٲب پیٖر، جبار صٲب نہ سا چھُم نہٕ کینٛہہ۔ تہٕ پَتہٕ دوٚپ أمۍ، دوٚپُن، ہے، چلو، یہِ چھُ آسان، اَتھ کیٛاہ کَرِ اِنسان؟ ٹھیٖک، ٹھیٖک۔ یہِ ہنا تہِ روزِ نہٕ کینٛہہ۔ پَتہٕ کیٛاہ؟ اگر بیٚیہِ کانٛہہ کَتھا یُس تۄہہِ جبار صٲبٕنۍ پَتہ چھُ؟ مطلب، کَتھ بارَس منٛز؟ مطلب، یہِ نٮ۪بر ییٚمہِ ساتہٕ تۄہہِ سۭتۍ، تُہۍ چھِو تِمَن سۭتۍ 20 ؤرِیَن، 30 ؤرِیَن ٲسمٕتۍ، کانٛہہ کَتھا آسیو تۄہہِ پَتہ؟ ہا، بِلکُل، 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 بِلکُل۔ میکسِمم کَرٕ بہٕ یِتھ پٲٹھۍ عرض، کینٛہہ کَتھٕ چھِ وَنٕنۍ لایق، کینٛہہ چھَنہٕ وَنٕنۍ لایق۔ وۄنۍ یُس وَنُن لایق چھُ، سُہ ؤنۍتو۔ کینٛہہ چھَنہٕ وَنٕنۍ لایق، کینٛہہ چھُ وَنٕنۍ لایق، کینٛہہ تہِ۔ اَکھ دۄہ اَکھ گوٚو، أسۍ حظ گٔے مٲلۍ پوٚتھر اجمیر۔ کیٛاہ گٔے أسۍ؟ اجمیر۔ اجمیر۔ اجمیر چھِ أسۍ بِہِتھ ژورَن پانٛژَن دۄہَن۔ یہِ حظ ووٚتھ مےٚ، دوٚپُن، ہے، تَلہٕ سا ییٚمِس خواجہ صٲبَس ترٛاو تہٕ درخواست، اَسہِ تُلناو یہِ سوپور وارٕ پوٗر تھپھ۔ کیٛاہ تُلناو؟ یہِ سوپور وارٕ پوٗر تُلناو اَسہِ تھپھ۔ مےٚ دوٚپمَس، ٹھیٖک حظ چھُ۔ بہٕ حظ گوس، مےٚ حظ نِچ چِٹھۍ لیکھِتھ، ترٛٲو مےٚ روز خواجہ صٲبنِس روزَس منٛز، اورٕ حظ ؤتھۍ أسۍ۔ آس بہٕ۔ وٲتۍ حظ أسۍ گَرٕ، 6 رٮ۪تھ حظ چھِ گژھان۔ 6 رٮ۪تَن چھِنہٕ أسۍ وارٕ پوٗر گژھان کینٛہہ۔ 6 رٮ۪تۍ بعد حظ ووٚتھ یہِ گَرِ تہٕ ووت مےٚ نِش تہٕ دوٚپُن، وۄتھ سا شہر چھُ کھَسُن۔ کھٔتۍ حظ أسۍ شہر۔ سرینگرٕ ٲسۍ أسۍ بیٚہوان، أمِس چھُ چوٗنٛکہِ سورُے پَنُن رِشتہٕ تٔمِس یُس چھُ، سُہ چھُ وٕنکیٚس بَسان سرینگرَے۔ تور تہِ ٲسۍ أسۍ گژھان، بیٚیہِ ٲسۍ أمِس پَنٕنۍ تہِ کینٛہہ تَتہِ تور مٔریٖد ؤریٖد، اور تہِ ٲسۍ أسۍ گژھان۔ أسۍ حظ گٔے أکِس جایہِ تہٕ بیٖٹھۍ حظ۔ 3 بَجے چھِ، 3 بَجَن تام چھِ أسۍ بوزان ٹایپ، 3 بَجہِ دوٚپُن، وۄتھ سا ترٛاوو آرام۔ ترٛوو آرام۔ 3 بَجہِ بٲگۍ یہِ حظ ووٚتھ صُبحٲے فرض نٮ۪ماز پٔرِتھ، آو پٔرٕن، نٮ۪ماز پٔرٕن تہٕ أمِس، یہِ چھُ مےٚ کَران، ہے، حمید صٲبا، تَل سا تھوٚد وۄتھ، تَل سا تھوٚد وۄتھ، تَل سا تھوٚد وۄتھ۔ بہٕ حظ گابریٛاس۔ مےٚ دوٚپمَس، حضرت خیریت چھِ حظ؟ دوٚپُن، ژٕ چھَل جلدی جلدی بُتھ۔ بہٕ حظ آس اورٕ بُتھ چھٔلِتھ تہٕ دوٚپُن، یِمَن گَرٕ والٮ۪ن دِیِو سا چاے داما۔ اوٚن حظ یِمو چاے داما۔ ییٚلہِ أسۍ نٮ۪بَر درٛاے، دوٚپُن، بوزان چھُکھ سا کَتھ؟ مےٚ دوٚپمَس، کیٛاہ؟ دوٚپُن، ؤلی صٲب آو پانہٕ، کٔرنَم کَنَس تھَپھ، دوٚپُن، ژٕ پھٹا پھٹ نیر سا وارٕ پوٗر۔ کیٛاہ نیر؟ وارٕ پوٗر۔ ییٚلہِ حظ أسۍ وارٕ پوٗر واتان چھِ، ییٚلہِ أسۍ ڈیرَس پٮ۪ٹھ ژاے، اَمہِ پَتہٕ حظ گٔے اَتہِ کٲم۔ اَتہِ حظ لٔج وارٕ پورِ یِژھ دٔلیٖل دربار گٔے اَتہِ پَتہٕ، تہٕ تِم ٲسۍ نہٕ اَتہِ یُتھ ماحولا کینٛہہ۔ اَتہِ حظ بَنیو پَتہٕ یُتھ ماحول، پَتہٕ چھُ لَگان اَسہِ 20 ترٛامہِ بَتہٕ، 10 ترٛامہِ بَتہٕ، 15 ترٛامہِ بَتہٕ أکِس أکِس گَرٕ وٲلِس۔ یعنی کہِ اَتہِ حظ بَنیو نوٚوُے ماحولا بَنیو اَتہِ، یِمَن منٛز وٕنکیٚس تہِ اَسہِ تَتہِ ژور پانٛژھ طٲلب تَمہِ وقتٕکۍ چھِ جبار صٲبَس۔ پَتہٕ حظ ییٚلہِ 15 ترٛامہِ تہِ 20 ترٛامہِ گٔے، پَتہٕ دوٚپُن بیٚکہِ دۄہ، منٛزٕ گٔے زٕ ژور ؤری، دوٚپُن، ہے، وۄنۍ ہسا لَگہِ یَتھ چھٲنۍ۔ کیٛاہ لَگٮ۪س؟ یَتھ ہسا لَگہِ وۄنۍ چھٲنۍ۔ چھٲنۍ لَگان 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 گٔے، پَتہٕ حظ ہُرے تَتہِ مسا مسا نفر پانٛژھ۔ تہٕ جناب عالی، یِتھۍ یِتھۍ واقعات چھِ واریاہ گٔمٕتۍ تہٕ مطلب، کانٛہہ کٲنٛسہِ چھُ وَنان نابوٗدَس بوٗد گژھُن۔ سُہ اوس کُنہِ ساتہٕ، کانٛہہ وقت اوس آسان نابوٗدَس، سُہ اوس بوٗد سُہ کَران، یِم کَران۔ کانٛہہ وقت اوس آسان، سُہ اوس مےٚ تھاوان برونٛٹھَے ؤنِتھ، یِتھ پٲٹھۍ ہسا کٔرۍزِ، یِتھ پٲٹھۍ ہسا کٔرۍزِ، یِتھ پٲٹھۍ ہسا کٔرۍزِ۔ تہٕ اللہ تعالیٰ سٕنٛز ٲس عنایت یہِ آسان، تہٕ البتہ أسۍ روٗدۍ ہمیشہِ کے لیے تن برازا تٔمۍ سٕنٛدِس وَننَس، تٔمۍ سٕنٛدِس دَپنَس، تٔمۍ سٕنٛدِس کَرنَس۔ البتہ وۄنۍ اوس نہٕ اَسہِ قٕسمت کینٛہہ تہٕ پوش نہٕ کینٛہہ تہٕ بہرحال وۄنۍ روٗزِن اَسہِ پٮ۪ٹھ رٲضۍ۔ یِم تہِ أسۍ پَنٕنۍ برادٔری ہِنٛدۍ بٲے چھِ، سٲنۍ انٛگ ٲشناو، یار دوس، تِمَن پٮ۪ٹھ روٗزِن مہربان۔ تہٕ تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ اَسہِ پٮ۪ٹھ سُہ مہربان اوس، ییٚتہِ یَپور تہِ روٗزِن تِتھَے پٲٹھۍ مہربان۔ تھٲیتَن اَسہِ پنٛنِسٕے سایَس تَل۔ حضرت، یِم کَتھ سلسلہٕ سۭتۍ ٲسۍ تعلق تھاوان؟ سلسلہٕ ٲسۍ یِمن، ییٖتِس کالس مےٚ انداز چھُ، تقریباً تقریباً اوس یِمن سہروردی سلسلہٕ۔ سہروردی۔ ٹھیٖک، ٹھیٖک۔ تہٕ یِمن ٲسۍ پنٕنۍ یار دوس اَمہِ وقتہٕ سۭتۍ؟ نہ، نہ، تَتہِ چھِ ٲسمٕتۍ أمِس زَن یہِ پنٛنِس گَرَس منٛز، مطلب، پنٛنِس گامَس منٛز ٲسۍ أمِس یار زٕ ترٛےٚ۔ تور تہِ اوس گامُک، اوس نہٕ زیادٕ تور یِوان کینٛہہ۔ ہُتہِ ٲس یِمَن یار برادٔری، ناو تہِ اوسُکھ خٲر سان۔ تہٕ یُس مےٚ پرٛٲنۍ کَہاوَت چھِ، پنٛنیو چھُنہٕ پیغمبر تہِ مٲنۍمٕتۍ کِہیٖنۍ۔ تہٕ البتہ أمِس نِش ٲسۍ یار دوس زٕ ژور پانٛژھ تِم یِوان وٕنکٮ۪س تہِ۔ وٕنکٮ۪س تہِ تور یِوان یہِ تہٕ یہِ۔ تہٕ یِمَن بَنووُن تۄہہِ زِیارت کینٛہہ اَستان؟ تہٕ بِلکُل، آ، تَتھ گوٚو حضرت واقعہ یِتھ پٲٹھۍ مسلہٕ، چوٗنٛکہِ ییٚمہِ ساتہٕ اَسہِ بوٗز، ییٚلہِ أسۍ پَتہٕ تور وٲتۍ، تِمو اوس تَمہِ ساتہٕ تٔمِس تۄربت شریٖفُک اِنتظام کوٚرمُت، مقبرُک اِنتظام کوٚرمُت۔ تِمو اوس کوٚرمُت پنٛنِسٕے مقبرَس منٛز، یُس یہِ تِمَن پَنُن مقبر چھُ تَتہِ، تِمَن اوس تٔتھۍ منٛز۔ وۄنۍ ٲس نہٕ تَتھ گُنجٲیِش اورٕ یورٕ ڈالنٕچ کینٛہہ، چوٗنٛکہِ پَتہٕ کَریو اَسہِ پنٛنہِ جایہِ مَشوَرٕ پنٛنیو بایو ژورو پانٛژو کہِ أسۍ ہسا ہٮ۪کون، کَڑون یہِ اَتہِ، ترٛاوون أسۍ بیٚکِس جایہِ۔ تِمَن اوس جاے، زٔمیٖن جگہ سٮ۪ٹھاہ دَہ دَہ دَہ، مگر تَتھ گٔے بدقٕسمتی۔ پَتہٕ ووٚن یہِ اَسہِ مُفتی صٲبَس، پرٛژھاو اَسہِ، مُفتی صٲبَن دوٚپ، دوٚپُن، نہ سا، یہِ نہ سا ہیٚکہِ نہٕ وۄنۍ اَتہِ نیٖرِتھ کِہیٖنۍ۔ تہٕ پَتہٕ دوٚپُن، دراصل اوس أمِس اَتہِ چی میٚژ نصیٖبَس، لہذا گوٚو نہٕ اَتہِ وۄنۍ یہِ کَڑُن کِہیٖنۍ۔ چھُ سُہ پنٛنِس جایہِ، چھَنہٕ تَتھ اَسہِ، مطلب، تیٖژ جایا تَتہِ نَس کینٛہہ، یَتھ أسۍ روزٕ ہٮ۪کہو بَنٲوِتھ۔ آ، بِلکُل، تَتھ چھُ تھوٚومُت اَسہِ أنٛدۍ أنٛدۍ پَنجرٕ وَنجرٕ لَگٲیِتھ۔ پَتہٕ اوس تَتھ یورٕ کَنہِ بیٚیہِ پھُٹہٕ زٕ ژور پانٛژھ یَلہٕ، تہٕ پَتہٕ اوس أمِس پَنُن یار اَکھ۔ اللہ تعالیٰ سٕنٛز شانہِ قُدرت، اَتہِ چھُنہٕ گَرِ اوسمُت یِمَن کٕہٕنۍ، أمِس چھِ بَچہٕ ٲسۍمٕتۍ سٲری حظ اوٗرۍ۔ أمۍ سُنٛد سُہ یار چھُ گُزریومُت، سُہ چھُکھ تُلمُت ترٛوومُت چھُکھ أمۍ سٕے نِش۔ سُہ جایہِ ہن تہِ کٔرٕکھ پَتہٕ تَتھ، گٔے سُہ جایہِ ہن تہِ بنٛد۔ البتہ ہُہ جٲلۍ شےٚ وٲلۍ چھِ اَسہِ تٔمِس دِژمٕژ حظ تَتھ۔ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ آ۔ وٕنکیٚنَس تور واتان لوٗکھ؟ بِلکُل حظ، واتان، سٲری واتان۔ ییٚمِس ییٚمِس واتُن چھُ آسان، سُہ سُہ چھُ واتان۔ ٹھیٖک۔ آ، بِلکُل، سُہ سُہ چھُ واتان۔ اوس پَنُن پیٖر ؤلی صٲب۔ آ، ؤلی صٲب کاٹھٕ پوٗرِ۔ کُس اوس پَنُن رہبر حظ؟ ؤلی صٲب کاٹھٕ پوٗرِس اوس پَنُن رہبر حظ میٖرک شاہ کاشانی رحمتہ اللہ علیہ۔ کاشانی۔ تہٕ یِم کٔمۍ سٕنٛدۍ کلام ٲسۍ زیادٕ پَہن حظ بوزان حظ؟ بوزان ٲسۍ یِم پرٛٮ۪تھ کٲنٛسہِ ہُنٛد حظ۔ البتہ ییٚمہِ ساتہٕ یِمَن طلب پیٚیہِ ہے، پَتہٕ اوس وَنان گۄڈٕنٮ۪تھٕے، "آز ہسا پٔرۍزیو میٖرک بَبُن، آ، میٖرک بَبُن کلام ہسا پٔرۍزیو آز گۄڈٕنٮ۪تھ۔" تہٕ پَتہٕ اوس اَسہِ وَنان کُنہِ ساتہٕ ییٚلہِ تہِ اورٕ تہِ یورٕ تہِ گژھان ٲسِو، کُنہِ ساتہٕ پانہٕ ؤنۍ تہِ بیٚہوان ٲسِو، تَمہِ ساتہٕ ٲسۍزیو پَران۔ چوٗنٛکہِ میٖرک صٲبنہِ کِتاب آسہٕ تَمہِ ساتہٕ تہِ مہیا، پَتہٕ ٲسۍ دَپان، اگر پانہٕ ؤنۍ برٛٮ۪سوار برٛٮ۪سوار ٲسِو بیٚہوان، پَتہٕ اَمہِ ساتہٕ گژھِ کِتاب رَٹٕنۍ أتی، أتی ہسا گژھِ میٖرک صٲبُن کلام پَرُن ہسا گژھِ، بوزُن ہسا گژھِ، أتی۔ کانٛہہ کلام یُس میٖرک صٲبُن یِم زیادٕ ٲسۍ بوزان؟ تہٕ سُہ تمام، سُہ یُس أمِس، یُس تہِ کانٛہہ کلام أسۍ میٖرک صٲبُن أمِس پَرہو، سُہ اوس یہِ بوزان حظ۔ ٹھیٖک۔ آ، سُہ اوس یہِ بوزان۔ روشن سُہ دِلبر ایٖنا، گوشن کرس وۄتھرونُے۔ پوشن سُہ خوشبوٗ دیٖنا، ہوشن ہیوٚت تمبلونُے۔ نوٗرِ نبی چھُ روشن، حوٗرِ مےٚ پیٚیہِ نا گوشن۔ موٗرِ مےٚ نار چھُم نا، زوٗرِ پٮ۪ٹھ پرٛزلونُے۔ روشن سُہ دِلبر ایٖنا، گوشن کرس وۄتھرونُے۔ شٮ۪نوٕنۍ طرفن سُہ نوٗرٕے، دۄنوٕنۍ عالمن سُہ پوٗرٕے۔ نوٗرٕے مےٚ پوٗرے دیٖنا، توٗرے بنہِ دِل میونُے۔ نوٗرٕے مےٚ پوٗرٕے دیٖنا، توٗرٕے بنہِ دِل میونُے۔ روشن سُہ دِلبر ایٖنا، گوشن کرس وۄتھرونُے۔ دردن مےٚ دیُتنم ہوشی، پردن تل چھُم گوشی۔ پوشی باغس مےٚ پھۄلہِ نا، آگس شیرِ لاگونُے۔ روشن سُہ دِلبر ایٖنا، گوشن کرس وۄتھرونُے۔ ژیٚیہِ روٚس باغٕچ پھُلے، ہرگِز چھم نو مےٚ سُے لے۔ ژیٚیہِ روٚس باغٕچ پھُلے، ہرگِز چھم نو مےٚ سُے لے۔ تُلے بہٕ شور گو گاہ، دوا تہِ چھُم مےٚ چونُے۔ تُلے بہٕ شور گو گاہ، دوا تہِ چھُم مےٚ چونُے۔ روشن سُہ دِلبر ایٖنا، گوشن کرس وۄتھروٗنٕے۔ ملکوٗت مشعل مزاجے، جبروٗت شیٖرِتھ مےٚ واجے۔ ملکوٗت مشعل مزاجے، جبروٗت شیٖرِتھ مےٚ واجے۔ ناسوٗت کٔرمَے جمع، لاہوٗت چھُم واتُنُے۔ روشن سُہ دِلبر ایٖنا، گوشن کرس وۄتھروٗنٕے۔ فقیٖر میٖرک نالے، چاوتن معرفت پیالے۔ فقیٖر میٖرک نالے، چاوتن معرفت پیالے۔ لالے چھُکھ نا ژٕ یِکھ نا، ژالے نہٕ دوٗریر چونُے۔ لالے چھُکھ نا ژٕ یِکھ نا، ژالے نہٕ دوٗریر چونُے۔ لالے ژٕ چھُکھ نا یِکھ نا، ژالے نہٕ دوٗریر چونُے۔ روشن سُہ دِلبر ایٖنا، گوشن کرس وۄتھروٗنٕے۔ پوشن سُہ خۄشبو دیٖنا، ہوشن ہیوٚت تمبلونٕے۔